نیٚبرٕ چھُ کیٛاہ۔ بس چھُم ییٚمہِ دارِ کِنۍ یِوان یہِ جنگل أتھۍ، بیٚیہِ نہٕ کِہیٖنۍ نہٕ۔ بہٕ چھَس آمٕژ پسار۔ آز نیرٕ بہٕ نٮ۪بر، آز گژھِ نہٕ میٛانہِ ماسہِ شک تہِ کِہیٖنۍ۔ بہٕ یِمہٕ جلدی واپس، بہٕ وٕچھِ ٲخٕر دٔلیٖلٕے چھِ تہٕ چھِ کیٛاہ۔ اگر مےٚ کانٛہہ نفرا گوٚو اورٕ نظر، بہٕ کرٕ تٔمِس سۭتۍ کتھ، بہٕ پرٛژھٕ تٔمِس زِ میٲنِس مٲلِس ماجہِ مُتعلق۔ توتہِ لگٮ۪م کینٛہہ نتہٕ کینٛہہ پَے، اِنشاء اللہ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ۔ تَے پٔری دوٚپمَے ژٕ درٛایکھ آز نٮ۪بر۔ بہٕ ٲسَے ژےٚ پرٛاران برابر 18 ؤرین، یوٚتامَتھ ژٕ بٔڑ گٔیَکھ۔ بچپنہٕ پٮ۪ٹھَے زانَتھ ژٕ بہٕ۔ بہٕ ٲسَے ژےٚ پرٛاران آسان دۄہَے، ژٕ کر نیرَکھ اَمہِ گَرٕ منٛز نٮ۪بر، مگر ژےٚ ٲسٕے سۄ بٔڑ بچاوان ہمیشہٕ۔ آز چھَنہٕ پَیی، آز چھُ مےٚ باسان میون قٕسمت واریاہ زیادٕ اَصٕل تہٕ مےٚ دِوان ساتھ میون قٕسمت۔ آز پھساوَتھ جالَس منٛز تہٕ نِمَتھ پنٛنِس کھنٛڈرَس منٛز۔ تٔتھی پَرَے ژےٚ بہٕ جادوٗ تہٕ کَرَتھ پنٛنِس وَشَس منٛز۔ وَز ترٛاوَتھ نہٕ کینٛہہ، آز مِلیو مےٚ موقعہٕ۔ تَے میٛٲنۍ کورِ لٔج سا یے بَلاے۔ آز ہاے پیٚیہِ مَکھ بٕتھِ۔